رب فرماون یم دن ول بنے پت کھوچ وصدق بالحسنا بے کورک تصدیق کینسا رچر رچر چھ سوری قرآن رچر چھ سوری پیغام محمد رسول اللہ صلی اللہ علیہ وسلم ات رچرس کورک تصدیق رب چھ فرمان یمے تھے جو امید گڑ دوپک ربن گڑ بن جو دن ول پت ونک ون بن جو کھوچن ول پت ونک ون بن جو تصدیق یمے تھے جو امید فسن یسرہ لل یسرا یمنی کرو برہم منازل سہل تا آسان ذات پاک حضرت اللہ قبر من وسن تر ٹ مے وال پنس وقت پہ وال نا کان تھوکا یت اسا یم زن بڑ بڑ ہائی آفیشل تو بڑ بڑ پالٹیشن تمن دون دون ترین دون تھون کن سات مگر تری دہ بعد آخر کار تم زمینس حوالے چانہ تو میان قبر وسن تر یم یار دوست رفیق شفیق نیرن تر تو زین تمن آتھوڑا اتس کھ ڈکر اتس کھ تم ان گڑ کل کہ طرف عذاب کرنے خاطر کمہ طرف کل کہ طرف یت جماعتس دین نجات پروت کل کہ طرف گھ کھڑا تلاوت دپک یہ اوسمت عام کی پائے بک اس مٹن اس کرنگ سک اس رام پور اس سیر اس مگر یہ تلاوت کرم وول لہذا بہ تلاوت گیس کھڑا کل کہ طرف دپک نہ کل کہ طرف دم نہ بہ امس عذاب کرنا فرشتن یل باس کل کہ طرف گئی ناکام تو یم ین ون دشنہ طرف امس کیا عذاب کرنا خاطر اپر تہ گس بیاکھ عمل کھڑا بت ون ستی انشاءاللہ یل اپر تہ گس ناکام تو ون ین یم خر کہ طرف اپر تہ گس بیاکھ عمل کھڑا یل دشنہ طرف یم عذاب کرن خاطر یم تو دشنہ طرف گس کھڑا صدقہ تو خیرات یت ست مے آز کرن چھ صدقہ دوئی قسم اک گو فرض صدقہ تت چھ ونن زکات بیاکھ گو نفلی صدقہ سو ہیکو اس کن تہ دیت نفلی صدقس ہیکو گنس انکار کرت اور اللہ تعالیٰ ہن فرمو یم مین چھ آسن تم چھن فرض صدقہ یوت دیون کین تم چھ نفلی صدقہ تہ دیون تم چھ وری کس وری یس تھاون پنن اتھ یل تم چھن بخل کرن کین کیاز و اما من بخل واستغنا وکذب بالحسنا یم لوکو بخل کر یم لوک پنن پان گئی پتھ رٹن یم لوکو پدرس کر نہ تصدیق کین تمو سود ابدس رب چھ فرماون تم تہ روزیو تیار تہ تہ چھو یم منزل ین والی یم یمن نیکو کارن ین فسن یسرہ للعسرا ان قریب امس یمن منازلن اندر سٹھا زیادہ سختی کرن وول سٹھا زیادہ تکلیف دن وول سٹھا زیادہ مصیبت ہاون وول سٹھا زیادہ ہارڈشپ ہاون وول کس حظ پنن کردار ذریعہ بنن فرشت ذریعہ بنن قبر ذریعہ بنن محشر ذریعہ بنن محشرک تا یم بنن ذریعہ یم سۭتۍ امس سختی یی مگر امہ کیا اس کورمت ام یت ات تھومت وٹت اخ ات وٹنس تت سزا بیت سزا یت کت سزا شو فرماون اگو طارق صاحب اسحاق صاحب کرے یم تہ مینی پٹ طالب علم بہ چھس طالب علم مولوی صاحب آس یتنس یم کرن دعا سنس دعا قبول گسنس من چھ مے تہ آسن پننی جائے تردد ژے تہ آسن تردد کیاز تم سوری شرائط چھن پورا ہیکن نہ مولوی صاحب کرت نہ مقتدی صاحب یم دوہ کی قبولیت خاطر چھ ما چھ پورا گژھن مگر یس یہ جماعت چھ یمن ہند تذکر اس کرن ملائکۃ المقربین یہند شرائط چھ ہمیشہ پورا کیاز یم چھن نافرمانی کرن وال یمن چھ حکم پرت صبحن ازو تو زز وسن روئی زمینس پہ کچ پتہ ازو زو دعا منگن دشوئی دعا یت ست رلیٹڈ اس آز کار کرنے درامت اسلامی کار اسلامی عمل آسان لفظن من چھس بہ کت کر یت اکھ عمل اکھ کار اکھ یت اکھ ذمہ داری اکھ اکھ گئی دنیاوی ذمہ داری بیاکھ گئی دینی ذمہ داری تو اس یہ کار اس کرنے درامت یہ دینی ذمہ داری یہ بستی آسان امتحان
یہ بستی ہندن افرادن آسن ایمانس جلا بخشن خطر تو ایمانس تقویت بخشن خطر بہترین موقع اللہ تعالیٰ سن گر یوس تعمیر کرنس من پن رول اختیار کر تمہ وعدہ آمد کر دنیا اندر تہ آخرت اندر تہ دنیا اندر کیا وعدہ تمس تہ ون بہ مگر گوبر مین تھون یاد یم زرشت وسان اخ دعا بیاکھ تہ کر دعا دشوے دعا قبول کرن پروردگار گڈنک دعا کرن اللہم آتم فکن خلفا پروردگار یمس اوی پائے بک کس مسلمانس مٹن کس مسلمانس کرنگس کس مسلمانس آز آلو کرن امس کوری آلو بظاہر ایک طالب علم شاگردن مگر ام تھو پن نیت یل ام تھو پن یہ سوری کیا یتنی کیس امس بسات استطاعت پن استطاعت مطابق آوی برونہ کن چانہ وتہ اندر چانس دینس سادن خطر اخ امس یہ طالب علم یوگ دعا کرن دعا کرن ملک رب العالمین سن طرف امس خرچاون ول سندس مالس کرز روز بروز ترقی ام سن مال بڑھوئی پن فضل سن کرم سن دعا کس کرن ملک یمس آلو کورک تو ام تھے اتھ وٹت بند یہ چول قبر چیخ تم آئے سوزن آمت مثال حس خط تم آئے سوزن آمت ام دب نسا ہے میشن فرصتی بس چھس آور ام تھو پن پان ہڑن ام تھو پن پان پوشید یہ چول دپن نسا ہے بہ نسا چھس یمن کامن اندر حصہ نین وول بیاکھ فرشتہ دعا کرن اللہم آت ممسکن تلفا اس یہ پت رودن وول اس یہ ات وٹن وول اس یہ بخل کرن وول اس یہ پوشید رودن وول امہ کامہ نش بعید پن کردار پیش کرن وول بہ فرشتہ چھس دعا کرن اگر سوزمت چھس تو مالس کرس لوڑ پا فرشتہ چھ دعا کرن ام سن مال کر طلب طلب گو ام سن مال کر ضایا اگر کوشرس من تجریح کرو کوشرس من ترجم کرو امیک مال امیک مانے گو مال کروس تبا مال کروس مال کروس تبا واپس نس کہین متاوس طلب کہین متاوس مگر اس من خرچاون والا ایسے عیالس پہ تہ خرچا خاندارنہ پہ تہ خرچا بچن پہ تہ خرچا ات کس کر انکار ہیکیا کا انکار کرت مگر خدا را کرو انصاف خدا را کرو انصاف اگر اس پنس پانس پہ خرچا پنس گپ شپس پہ خرچا پن خوشی تو انجوائمنٹ خاطر خرچا تات مالس چھا وعد اللہ تعالیٰ ہن کورمت کہ بہ دمہ یم انداز تہ واپس مگر یل دین چہ کامہ مز خرچاون ات اللہ تعالیٰ ہن وعدہ کورمت کیا وعدہ کورمت وچھ وعدہ کیا کورمت فرمون ان تنصر اللہ ینصرکم ویثبت اقدامکم میانس دین سادن والس دی بشارت یا رسول اللہ صلی اللہ علیہ وسلم آخ یہ ژ خرچائک وادشی کرن پروردگار ژے پٹھ بن واپس خرچاون جول چانس تو مینس خرچاونس اخ لمیٹیشن اخ چانس تو مینس دنس اخ حد اخ سرحد اخ خبر کچا دولت آس پنژہ ساس لچھ زلچ سیرِ گٲڑۍ ششترس دہ کوینٹل یہ دیا یہ تھی ہک دت مگر اللہ تعالیٰ سندس خرچاونس نہ سرحد نہ لمیٹیشن نہ اللہ تعالیٰ سندس خدانس کمی تو کوت ہی اللہ تعالیٰ امس خرچا والس وعدہ کرن یور بنی ٹے پہ خرچا وول یمس پہ رب بن خرچا وول تمس ہیکیا کمی گھت تو کرزو پانے غور ان آیاتن پہ رب چھ فرماون مگر میون خرچاون چھن تمس کی اس پتھ روز یہ شرطیہ اور اصول چھ اضافہ تو شرط فاتل مشروط یل نہ شرط یہ پور کرن تیل چھن یہ شرطیہ چیز پور گاسن یس ونکنس بے برکتی اتھ چھ بڑ بار وجہ
ونکن اسرافس پیٹھ زیادہ، ونکن تبذیرس پیٹھ زیادہ، ونکن فضول خرچی پیٹھ زیادہ، ونکن ہاو باوس پیٹھ زیادہ، ونکن شیطانی کامن من زیادہ، خاندرس پیٹھ زول ات تہ ڈوڑ لچھ، پیپسی تو کوکا کولا ات پیٹھ تہ ڈوڑ لچھ زٕ لچھ خرچہ گژھن، کیک ژٹنس پیٹھ تہ توتہ پنژہ ساس خرچہ گژھن، مٲنٛزِ رٲژ پیٹھ ییٚلہِ سورُے خرچہِ جمع کرو توتہِ چھِ ژور پانٛژھ لچھ مٲنٛزِ رٲژ پیٹھ خرچہِ گژھان، پتہٕ ییٚمہِ ساتہٕ أسۍ وٕچھو سٲرسٕے خاندرس پیٹھ، غریب سے غریب ٲسۍتن ٲٹھ لچھ نو لچھ شیٚے لچھ سَتھ لچھ چھُنہٕ کُنُے گٔمٕتۍ ییٚلہِ وٕنکیٚنس أسۍ وٕچھو، مگر ییٚمہِ ساتہٕ مسجِد ہُنٛد معاملہٕ چھُ یِوان، ییٚمہِ ساتہٕ دیٖنُک معاملہٕ چھُ یِوان، یِہوے یُس ٲٹھ لچھ اِسرافس پیٹھ خرچاون وول چھُ، یہِ چھُنہٕ شاید ساس تہٕ دہ ساس علاوٕ برونٛہہ کُن یِنہٕ خٲطرٕ تیار گژھان، کیاہ أمِس چھا وعدٕ ییٚلہِ ژٕ اللہ تعالیٰ سٕنٛدِ ناراضگی منٛز دہ لچھ خرچاوکھ سَتھ لچھ خرچاوکھ ژےٚ پٮ۪ٹھ خرچاو یورٕ پروردِگار، نہ أمِس چھُ وَننہٕ آمُت ییٚلہِ ژٕ میٲنِس دیٖنَس خرچاون والٮ۪ن منٛز پَنُن پان کَرکھ شٲمِل، تیٚلہِ کَرِ یورٕ ژےٚ پٮ۪ٹھ پَنُن خرچاوُن اللہ بُزرگ برتر پیش، یُتُے یوت نہٕ کیٚنٛہہ، وَيُثَبِّتْ أَقْدَامَكُمْ، تارٕ توٚر سُہ ییٚمِس دیٖن پوٗش قیامتَس تام، کوٚتامَتھ پوٗشُس؟ قیامت دٔپِتھ گوٚو ییٚمہِ ساتہٕ مَرِ اِنسان، لفظن سٔنزیو، یُس مَرَن چھُ تٔمۍ چھُ قیامتُک گۄڈنیُک پَڑاو یِوان تٔتھی، قیامت مُراد گوٚو تی، ییٚمِس دیٖن پوشہِ ٲخری وقتَس تام، مگر تُہۍ کٔرِو غور، اللہ تعالیٰ چھُ فرماوان خرچاوَن وٲلِس چھُ وعدٕ، أمِس دی استقامت برابر مرنہٕ کِس وقتَس تام، ذاتِ پاکہِ حضرتِ اللہ، یہِ کٔمِس چھُ وعدٕ؟ خرچاوَن وٲلِس، اور خرچاوَن وٲلسٕے یوت نہٕ کیٚنٛہہ، خاص کر یُس مسجِد پٮ۪ٹھ خرچایہِ، کیٛازِ علما چھِ کَران شرح، تُہۍ پٔرِو میٛٲنۍ گوٚبٕرۍ، قریٖبن گژھن ٲٹھ نَو دہ بہہ تفصیٖل گژھن کَنسَلٹ کَرٕنۍ ییٚلہِ تیٲری آسہِ کَرٕنۍ، اللہ تعالیٰ سُنٛد فضل تہٕ احسان چھُ شامِل، وٕنکیٚنَس چھِ سٲری تفاصیٖر تۄہہِ ایویلیبٕل، اگر نہٕ گَرَس اَندَر آسہِ تہِ آز چھِ تِم ایپلِکیشنہٕ، تُہۍ ہیٚکِو یِمَن تَمام تفاصیٖرَن نِش فٲیدٕ حٲصِل کٔرِتھ، تہٕ مگر پَرُن گژھِ، قۄرانِ مجیٖدَس چھُ واریاہ مِٹھاس، علامہ اقبال چھُ أکِس جایہِ گوٚمُت وَنان ژٕ ہیٚکَکھ نہٕ لال تہٕ جوٲہِر توٚتَتھ تامَتھ حٲصِل کٔرِتھ کینٛہہ یوٚتَتھ تامَتھ تہٕ اَتھ منٛز ژٕ گۄتہٕ دِکھ، یوٚتَتھ تامَتھ اَتھ منٛز ژٕ ڈُنجہِ دِکھ، أسۍ چھِ سطحی طور قۄرانہِ مجیٖد پَران، یِس بہٕ آیہِ چھُس تۄہہِ برونٛہہ کَنہِ پَران، اَتھ أنٛدۍ أنٛدۍ چھُس نَژان سورُے توبہٕچ، رۄب فرماوان أمۍ سُے چھُ وعدٕ، یُس مسجِد بَناوَن وول آسہِ، مسجِد آباد کَرَن وول آسہِ، أمۍ سُے چھُ وعدٕ۔